قاضی محمد امام۔ قسم۔ اعوذ باللہ من الشیطان الرجیم، بسم اللہ الرحمن الرحیم۔ نحمدہ ونصلی ونسلم علی رسولہ الکریم۔ اما بعد، فاعوذ باللہ السمیع العلیم من الشیطان الرجیم۔ بسم اللہ الرحمن الرحیم۔ ناظرین، أسۍ چھِ نٔیِس أکِس شُمارس سۭتۍ تُہنٛدِس خدمتس منٛز حٲضِر اور اَسہِ سۭتۍ چھِ وادی کشمیٖرٕکۍ مشہوٗر مفتی کرام جناب قاضی محمد عمران صٲب۔ چوٗنٛکہِ کووِڈ-19 چھُ سیکنڈ ویو چلان، اَتھ صوٗرتس منٛز پرٛژھو أسۍ مفتی صٲبس، بڑٕ سادٕ سلیٖس اندازس منٛز کرن یِم بیان کہِ قومس کم تدابیٖر پٮ۪ن امہِ خٲطرٕ حض تُلٕنۍ۔ مفتی صٲب۔ آ، بِلکُل، تُہُنٛد سوال چھُ بجا، تُہُنٛد مُطالبہٕ تہِ چھُ بجا۔ یُس وٕنکیٚنَس اَتھ وباہَس منٛز ہٮ۪نہٕ آمٕتۍ چھِ، عالمَس منٛز چھِ اَمہِ برونٛٹھ تہِ کینٛہہ وبٲیی امراض آمٕتۍ، مُختٔلِف زمانَن منٛز چھِ امراض آمٕتۍ، وبا آمژٕ۔ حضرت رسول اکرم صلی اللہ علیہ وسلمن ہٕنٛدِ مُبارک تعلیٖماتو مُطٲبِق چھِ نبی پاک علیہ السلام فرماوان زِ ییٚمہِ ساتہٕ اِنسان بُرٲیی منٛز مُبتلا گژھان چھُ، ییٚمہِ ساتہٕ معاشرَس منٛز جرٲیمَن ہُنٛد گرٛاف بَڑان چھُ، ییٚمہِ ساتہٕ گۄناہ گار زندگی زیادٕ عام گژھان چھُ، پَتہٕ چھُ پروردگار پننٮ۪ن بنٛدَن آزماوان اور پروردگار سٕنٛدِ طرفہٕ چھِ آزمٲیش یِوان۔ پوٗرٕ وثوٗق سان ہٮ۪کو أسۍ ؤنِتھ زِ أسۍ انفرٲدی طور یا اجتمٲعی طور، اَسہِ سارنٕے چھِ یہِ ذِمہٕ دٲری قبوٗل کَرٕنۍ ضروٗری زِ اَسہِ چھُ پَنُن پروردگار ناراض کوٚرمُت، اَسہِ چھُ حضرت رسول اکرم صلی اللہ علیہ وسلم ناراض کٔرمٕتۍ۔ اور اَمی ناراضگی ہُنٛد وجہ چھُ زِ أسۍ چھِ مُختٔلِف معاملاتن منٛز اللہ تعالیٰ ہن گرفتار کٔرمٕتۍ اور عذاب چہِ مُختٔلِف شکلہٕ چھِ۔ اور بظٲہِر چھُ باسان زِ وُنہِ چھُنہٕ تیُتھ کانٛہہ سنگیٖن عذاب آمُت کِہیٖنۍ، یِم جرٲیِم مےٚ انفرٲدی طور، سٲنۍ سماجن انفرٲدی طور، چاہے کُنہِ تہِ جایہِ أسۍ گژھو، انفرٲدی سطحس پٮ۪ٹھ، انڈیویجول سطحس پٮ۪ٹھ یا اجتمٲعی سطحس پٮ۪ٹھ، أسۍ وٕچھو کانٛہہ گۄناہ چھا یُس نہٕ اَسہِ کوٚر۔ یہِ چھِ پروردگار سٕنٛز مہربٲنی زِ أسۍ کٔرۍ نہٕ تِم نیست تہٕ نابوٗد وُنہِ کِہیٖنۍ۔ یہِ چھُ تٔمۍ سُنٛد احسان، سُہ چھُ اَسہِ وُنہِ شاہ دِوان کھالنہٕ۔ یہِ چھِ تٔمۍ سٕنٛز مِنت زِ سُہ چھُ وُنہِ اَسہِ زٔمیٖنَس پٮ۪ٹھ زِندَے تھاوان۔ بس ہلکہٕ درجٕچ کندٕر کٔر تٔمۍ اَمہِ کووِڈ-19 چہِ شکلہِ منٛز۔ یہِ چھِ کندٕر، باقٕے چھَنہٕ یہِ کِہیٖنۍ۔ اَسہِ چھِ، یُس یِمو تۄہہِ مسلہٕ پرٛژھوٗ، اَسہِ کیٛاہ کیٛاہ تدابیٖر پَزَن اختیار کرنہِ۔ گۄڈٕنِچ تدبیٖر گوٚو اَتھ مُتعلِق دُعا کَرُن۔ دُعا مطلب کیٛاہ گوٚو؟ پنٛنِس پروردگارَس سۭتۍ صلاح کَرُن۔ یعنی اگر اَسہِ ناراض کوٚرمُت چھُ پَنُن پروردگار، صلاح کَرو تٔمۍ سۭتۍ، تِکیٛازِ اَتھ وباہَس منٛز نجات دِنہٕ وول چھُ صرف حضرت اللہ جل شانہ۔ ییٚلہِ سُہ رٲضۍ گژھِ، أسۍ گژھو کامیاب۔ گۄڈٕنِچ کٲم کَرو، پرٛٮ۪تھ کانٛہہ اِنسان، سُہ چاہے کُرسی پٮ۪ٹھ چھا، سُہ چاہے وَتہِ پَکوُن چھا، سُہ چاہے کُنہِ عہدَس پٮ۪ٹھ چھا، سُہ چاہے مسجد منٛز چھا، سُہ چاہے دفترَس منٛز چھا، سُہ چاہے قانوٗن نٲفذ کَرَن والٮ۪ن اِدارَن منٛز چھا، یَتھ جایہِ چھُ پرٛٮ۪تھ کانٛہہ اِنسان سونٛچہِ زِ میٛانہِ ذٔریعہٕ ما چھُ پروردگار ناراض گژھنٕچ کانٛہہ کٲم گژھان، تَمہِ نِش کَرو توبہٕ، پروردگارَس ہٮ۪مو معٲفی۔ اور دوٚیِم چیٖز، یِم احتیاطی تدابیٖر چھِ، تِمو منٛز چھُ اِنسانَس پَزِ صفٲیی ہُنٛد خیال تھاوُن۔ اور اِسلام چھُ ہیٚچھناوٲنی صفٲیی، صفٲیی ووٚنُکھ نٮ۪صٕف ایٖمان، صفٲیی ہُنٛد تھاوو خیال۔ آز چھُ الحمدللہ ماہِ مُبارک چلان، أسۍ چھِ پانٛژَن وقتَن اَتھٕ بُتھ چھَلان، اَتھٕ بُتھ چھَلو ٹھیٖک پٲٹھۍ اور پَنٕنۍ اَتھٕ آسو صاف کَران ٹھیٖک پٲٹھۍ، تِکیٛازِ صفٲیی چھُ نٮ۪صٕف ایٖمان۔ یِتھَے پٲٹھۍ چھُ فی الحال مٲہِر وَنان، اطبا وَنان زِ تھوڑا سا پَزِ ڈِسٹَنٕس تھاوٕنۍ، تَمیُک تہِ کَرو لحاظ۔ یِتھَے پٲٹھۍ مٲہِر وَنان ماسکہِ ہن پَزِ لاگٕنۍ، ماسک تہِ لاگو۔ اور چوٗنٛکہِ علماء، یِمن علماءن اللہ تعالیٰ سُنٛد بے انتہا خوف چھُ، اللہ تعالیٰ سُنٛد بے انتہا محبت چھُ اور علوٗمن پٮ۪ٹھ چھکھ واقفیت تہٕ دسترس چھکھ، تِم تہِ چھِ فرماوان عرب و عجمٕکۍ علماء زِ آز پَزِ ماسک ٹھیٖک پٲٹھۍ استعمال کَرٕنۍ اور نٮ۪مازِ منٛز تہِ پَزِ استعمال کَرٕنۍ، تِکیٛازِ یہِ چھُ اکھ احتیاطی تدبیٖر اکھ، علاج اکھ، شفا دی پروردگارے، مگر سٲنۍ کٲم چھِ پروردگار سٕنٛدٮ۪ن احکامن عمل کرٕنۍ۔ ٲخرس پٮ۪ٹھ وَنہٕ بہٕ بیٚیہِ اکھ کتھ زِ پروردگار آزمٲوِن۔ کٲنٛسہِ یِوان خیال ذہنس منٛز، ہتہٕ حض ییٚلہِ گژھُن آسٮ۪س تہٕ گژھِ، میانہِ ما سا کیٛاہ کرٮ۪س؟ نہ، یہِ جملہٕ چھُنہٕ صحیح کینٛہہ۔ پروردگارس چھُ اختیار، سُہ ہیٚکہِ بندس امتحان کٔرِتھ، مگر بندس چھُنہٕ یہِ اختیار سُہ کرِ پروردگارس امتحان۔ یہِ گوٚو نا یی وَنُن، بے احتیاطی مطلب گوٚو بہٕ چھُس پروردگارس امتحان کران۔ پروردگارس چھُنہٕ امتحان آسان کرُن کینٛہہ، سُہ ہیٚکہِ اَسہِ امتحان کٔرِتھ۔ اَسہِ ووٚن مٲہرو علماو زِ تُہۍ کٔرِو فی الحال تدبیٖر رٔنٛگۍ ماسک استعمال، صفٲیی ہُنٛد تھٲیِو خیال۔ یہِ کرو أسۍ انشاءاللہ۔ اللہ تعالیٰ ہن دیُت آز تام تہِ نجات، برونٛہہ کُن تہِ نجات، اور یِم اتھ دٲدِس منٛز ہٮ۪نہٕ آیہِ، اللہ تعالیٰ کٔرِن تِمن شفا، اور یِم از جان گٔے، تِمن کٔرِن مغفرت۔ اچھا مُفتی صٲب، بیٛاکھ اکھ سوال چھُ مےٚ، یُس حض أسۍ آز یتھ رٮ۪تس منٛز چھِ، ماہِ رمضان چھُ رواں دواں، ماہِ رمضان کِس یتھ رٮ۪تس منٛز چھِ أسۍ یِم زن نٮ۪مازن حوالہٕ یا تراویح حوالہٕ، اتھ منٛز کیٛاہ چھِ خاص حض خصوٗصی اَسہِ تدابیٖر رٹٕنۍ حض؟ بِلکُل، نٮ۪مازَن ہٕنٛز چھِ کَرٕنۍ پابنٛدی، مسجدن ہٕنٛز چھِ کَرٕنۍ پابنٛدی، یِم تہِ آسَن ضٲبطہٕ، مثلاً تَتھ منٛز آو ماسکہِ ہُنٛد کٔرِو استعمال، سوشل ڈِسٹنس سُہ تہِ کٔرِو فالو، یہِ چھُ اَتھ منٛز تھاوُن۔ بیٚیہِ چھُ خۄدایَس منٛگُن، رٮ۪تھ چھُ منٛگنُکُے، آز چھُ دِل آسٲنی یِتھَے پٲٹھۍ نرم تہِ، خۄدایَس منٛگ منٛگ کَرنٕچ بے انتہا کوٗشِش۔ نٮ۪مازَن ہُنٛد تھاوو اَصٕل پٲٹھۍ خیال، بلکہِ آز پَرو ہنا زیادَے پَہنَس نٮ۪ماز۔ مثلاً أسۍ چھِ تراویح پَران، تَتھ سۭتۍ سۭتۍ پَرو نوافل تہِ اور اَمہِ نیتہٕ پَرو نفل۔ أسۍ سونٛچو آز تام زانٛہہ پَرے مےٚ نفلٕچ زٕ رکٲژ، ژور رکٲژ اَمہِ نیتہٕ، خۄدایا، یہِ وبا کر دوٗر۔ أسۍ تھاوو پرٛٮ۪تھ دۄہ یہِ نیت کٔرِتھ زِ أسۍ آسو زٕ زٕ رکٲژ نفل اَمہِ نیتہٕ پَران۔ اَکھ اوس اَتھ منٛز توبہٕ کران پننہِ طرفہٕ اور پننہِ پوٗرٕ قوم کہِ طرفہٕ، اور بیٚیہِ آسو خۄدایَس زارٕ پار کران، خۄدا صٲبا، اَمہِ دادِ نِش دِ اَسہِ نجات۔ جزاک اللہ، جزاک اللہ۔ وما علینا الا البلاغ المبین۔ ناظرین، اَسہِ سۭتۍ ٲسۍ وادی کشمیٖرٕکۍ مشہوٗر و معروٗف مُفتی صٲب۔ یِمو کوٚر وضاحتن یہِ اَسہِ برونٛٹھ کَنہِ بیان کہِ یَتھ رٮ۪تَس منٛز کَم کَم تدابیٖر یِم زَن کووِڈ-19 کہِ حوالہٕ، اَتھ منٛز چھُ خاص ماسکہِ ہُنٛد اَسہِ اہتمام کَرُن، یِتھَے پٲٹھۍ چھُ نٮ۪مازَن اَندَر سوشل ڈِسٹنس یا تَمہِ علاوٕ گَرَس اَندَر، گَرٕ نٮ۪بَر کُنہِ پٲٹھۍ چھِ کوٗشِش کَرٕنۍ کہِ یُس زَن اِسلٲمی پیغام اَسہِ یِمو فرموو حظ، سُہ کَرو أسۍ حتی الامکان کوٗشِش پانَس پٮ۪ٹھ عملاونٕچ، اور انشاء اللہ تعالیٰ، اللہ تعالیٰ دِیہِ اَسہِ اَمہِ وبا تہٕ اَمہِ قہرٕ نِش نجات۔ وما علینا الا البلاغ المبین۔ السلام علیکم ورحمۃ اللہ۔